چوٗنٛکہِ سوال اکھ چھُ گوٚمُت پٔتمہِ لٹہِ، چوٗنٛکہِ مےٚ اوس وۄنۍ ایوایڈٕے، بہٕ کرٕ ہا نہٕ زیادٕ وۄنۍ اتھ پٮ۪ٹھ کینٛہہ تہٕ، مگر چوٗنٛکہِ اکھ ہفتہٕ ووت چلان، کمنٹن منٛز ؤنِو۔ یُس ہسا پٔتمِس خطبس اندر مےٚ ووٚن تۄہہِ، چوٗنٛکہِ اصلاح معاشرٕچ ٲس کتھ، بارہا ووٚن مےٚ یہِ حدیث پاک کہِ فرمو رسول اللہ صلی اللہ علیہ وسلم پننٮ۪ن صحابن، اے میانیو صحابو، مےٚ نسا چھُنہٕ کٕہٕنۍ تہِ خوف کہِ مےٚ پتہٕ کرِ میٲنۍ اُمت شرک۔ یہِ چھُ فرمانِ محمد۔ اَسہِ نسا چھُنہٕ کٕہٕنۍ تہِ خوف کہِ اَسہِ پتہٕ کرِ سٲنۍ اُمت شرک، بلکہِ چھُ خوف ییٚمہِ کتھِ ہُنٛد کہِ تُہۍ گٔژھِو دُنیاہس کُن زیادٕ مٲیِل، تُہنٛدٮ۪ن دِلن منٛز بسہِ دُنیاہُک محبت۔ یہِ کوٚر بیان جناب محمد عربی۔ اور یہِ کوٚر مےٚ پٔتمِس خطبہٕ، یُس پٔتِم خطبہٕ اوس، چوٗنٛکہِ اصلاحٕچ کتھ رژھے، اتٮ۪ن زون مےٚ مُنٲسِب، اتٮ۪ن کوٚر مےٚ حدیث پاک بیان، مگر یہِ چھُ مُکمل حدیث۔ وۄنۍ چھُ اتھ پردٕ تُلُن، چوٗنٛکہِ مےٚ کریو حدیث پاکُک اکھ جُز کریو مےٚ بیان کہِ یہِ دُنیہُک محبت، یہِ چھُ اِنسانس تیوٗتاہ اوٚن بناوان، اوٚن بناوان کہِ نبی پاک صلی اللہ علیہ وسلمو فرمو کہِ شرکُک چھُنہٕ مےٚ خوف کہِ تُہۍ کٔرِو مےٚ پتہٕ شرک، البتہ چھُم یہِ خوف کہِ تُہۍ بٔنِو دُنیا پرست۔ تۄہہِ چھا یاد کوٚرمُت پٔتمِس خطبس اندر، اور یِمو یوٗٹیوب کہِ ذٔریعہٕ بوٗزمُت آسہِ، تِمو تہِ آسہِ یہِ کتھ، یہِ حدیث بوٗزمُت میانہِ زبٲنۍ۔ اتھ پٮ۪ٹھ چھُ دوست اکھ کران سوال اورٕ مےٚ۔ گۄڈٕنیُک سوال، حتیٰ کہِ سُہ کوٚر مےٚ پننِس دوستس تہِ فاروٲرڈ۔ گۄڈٕنیُک سوال چھُ مےٚ موٗجوٗد تہِ وٕنکیٚنس، اور مےٚ زون نہٕ مُنٲسِب تٔمِس کومنٹ کہِ ذٔریعہٕ جواب دیُن کِہیٖنۍ، تِکیازِ بہٕ کرٕ ہا کومنٹ، سُہ کرِ تورٕ واپس کومنٹ، اور پتہٕ چھُس باقٕے تہِ چھُنہٕ ٹھیٖک گژھان پتہٕ۔ بہتر چھُ کہِ تٔمۍ اگر سوال کوٚر، مےٚ زون مُنٲسِب، بہٕ دِمہٕ ییٚتہِ نَسٕے جواب۔ ٹھیٖک چھا؟ اور تۄہہِ نِش تہِ واتہِ یہِ کتھ، امہِ سۭتۍ بوزن بیٚیہِ تہِ 10 نفر، ٹھیٖک چھا؟ اور بیٚیہِ تہِ واتہِ سوشل میٖڈیاہس پٮ۪ٹھ یہِ جواب، تہٕ سُہ تہِ گژھِ امہِ سۭتۍ مطمئن انشاءاللہ۔ اورٕ کوٚر مےٚ گۄڈٕنیُک سوال تٔمۍ دوستن، دوٚپُن، یُس ہا ژےٚ یہِ کتھ ؤنِتھ، حدیثس منٛز چھِنہٕ یِم الفاظٕے۔ حدیثس منٛز چھِنہٕ یِم، یہِ حدیثس منٛز چھُنہٕ شرکٕچ کتھٕے کہِ نبی رحمت فرموو، یہِ چھُنہٕ حدیث کہِ متنس منٛز الفاظٕے۔ چونکہ مےٚ ووٚن نا گۄڈٕ، تٔمۍ چھُ رِٹن سوٗزمُت، لہذا اگر وٕنکیٚس انکار کرِ، مگر مےٚ نِش چھُ موٗجوٗد یُس تٔمۍ سوٗزمُت چھُ۔ یِم ہسا چھِنہٕ حدیثس اندر متنس منٛز یِم الفاظ، متن معنی گوٚو مضموٗن، یِم چھِنہٕ حدیثس منٛز الفاظ آمٕتۍ کِہیٖنۍ۔ تہٕ گۄڈٕنیتھ کرٕ بہٕ أمۍ سٕنٛز یہِ کتھ، اور اتھ پٮ۪ٹھ وَنہٕ بہٕ یہِ حدیث پاک، یُس بہٕ عربی پٲٹھۍ پرٕ۔ کتاب الرقاقس اندر چھُ حدیث بخاری، کتاب الرقاق، چونکہ یہِ چھُ مےٚ بخاری شریفٕے یتھ منٛز ڈاؤن لوڈ، توے تُہۍ مہ دٔپِو شاید یہِ ما چھُ بدلہٕ کینٛہہ۔ عن عقبہ بن عامر رضی اللہ تعالیٰ عنہ، عقبہ بن عامر چھُ کران بیان، مےٚ کُن تھٲیِو حض خیال۔ عقبہ بن عامر رضی اللہ تعالیٰ عنہ چھُ صحابی، کتاب الرقاق بخاری شریفس اندر۔ عقبہ بن عامر چھُ کران بیان، کیٛاہ فرمان؟ ان رسول اللہ صلی اللہ علیہ وسلم خرج یوما فصلی علی اہل احد صلاته علی المیت ثم انصرف الی المنبر فقال انی فرطکم وانا شہید علیکم وانی واللہ لا انظر الی حوضی وانی قد اعطیت مفاتیح خزائن الارض او مفاتیح الارض وانی واللہ ما اخاف علیکم ان تشرکوا بعدی ولکن اخاف علیکم ان تنافسوا فیہا۔ یہِ چھُ بخاری شریف کتاب الرقاقس اندر حدیث۔ بوٗزِو وۄنۍ یہِ حدیث کیٛاہ چھُ اور بہٕ کرٕ اتھ وضاحت۔ اور اگر پٔزۍ پٲٹھۍ یِم محبتہٕ وٲلۍ آسن، تِہِنٛدۍ دِل گژھن خۄش، یِمن دِلس اندر بغض آسہِ، تِم گژھن ناخۄش۔ تۄہہِ چھا کتھ فکرِ تران؟ بوٗزِو وۄنۍ۔ عقبہ بن عامر کرن بیان، فرماوان، دۄہا اکھ بنیو پننہِ دولت خانہٕ پٮ۪ٹھ نیوٗ تشریف اشرف رسول خدا صلی اللہ علیہ وسلمن اہل احدن نِش، تِمن شہداہن نِش یِم احدس اندر شہید چھِ۔ تُہۍ چھِو اکھ اکھ پوینٹ ونہٕ بہٕ اتھ تۄہہِ اور اتھ کرو وضاحت۔ فرمان، اکہِ دۄہ درٛاے رسول خدا صلی اللہ علیہ وسلم گرِ، نیوٗکھ تشریف، صحابی چھِ سۭتۍ، صحابی چھِ، أسۍ گٔے اجتماعی طور رسول خدا صلی اللہ علیہ وسلم تہٕ بیٚیہِ صحابی، یہِ بنے نا اجتماع، یہِ بنے نا جماعت، یہِ ما چھُ وۄنۍ انفرٲدی۔ أسۍ درٛاے أسۍ وٲتۍ شہدائے احدن نِش، تِمن نِش یِم احد کِس میدانس اندر شہید چھِ گٔمٕتۍ، یِم جنگِ احدس اندر شہید چھِ گٔمٕتۍ۔ فرماوان، أسۍ گٔے توٚت۔ امہِ پتہٕ پٔر رسول خدا صلی اللہ علیہ وسلمو صلات تِمن پٮ۪ٹھ، صلات معنی گوٚو دعا پوٚرُکھ تمہِ آیہِ، ییٚمہِ آیہِ جنازہ پران چھِ۔ گۄڈٕنیتھٕے کرٕ ہا بہٕ سوال تٔمِس دوستس، یِم چھِ دپان أسۍ ہٮ۪کو نہٕ مقبرس پٮ۪ٹھ اجتمٲعی طور گٔژھِتھ کِہیٖنۍ، مگر رسول خدا صلی اللہ علیہ وسلم، عقبہ بن عامر کرن بیان، احد کٮ۪ن شہیدن نِش گوٚو رسول خدا صلی اللہ علیہ وسلم اکھ پانہٕ بیٚنہِ نِش سۭتۍ۔ اَسہِ پوٚر تِتھے پٲٹھۍ فاتحہ، یِتھ پٲٹھۍ جنازس منٛز شرکت کٔرِتھ چھِ آسان، تِتھے پٲٹھۍ پوٚر اَسہِ پتہٕ تِمن فاتحہ۔ کیازِ جنازٕ ما ہٮ۪کو پتہٕ نَیہِ سرٕ پٔرِتھ، مطلب، دفن کٔرِتھ؟ اور یہِ چھُ نبی پاک صلی اللہ علیہ وسلم گژھان 8 ؤری بعد۔ یۄس شرحس کُن گژھان نا، شرح، اَمِکۍ شروٗحات پرو پتہٕ۔ اَمہِ ساتہٕ چھِ آسان 8 ؤری گٔمٕتۍ شہیٖد گٔمتِس یِمن اعضائے شہداء۔ گوٚو، اگر أسۍ کٲنٛسہِ بُزرگہٕ سٕنٛدِس زیارتس پٮ۪ٹھ گژھان چھِ، اَتٮ۪ن چھُ اُہُنٛد روضہٕ، اجتمٲعی طور گژھن نفر 10، نفر 20 گژھن، یہِ چھُ ثٲبت از سُنت محمد رسول اللہ۔ تِکیٛازِ شہدائے احدن نِش چھِ گٔمٕتۍ جماعت ہٮ۪تھ، صحابن ہٕنٛز جماعت ہٮ۪تھ رسول خدا۔ توٚتام ما وَنیو مےٚ یِمن، چوٗنٛکہِ یِمو چھُ حدیث وَنُن سورُے، ٹھیٖک چھا؟ اور اگر أسۍ یِمن عام مقبرن پٮ۪ٹھ گژھو اجتمٲعی طور، یہِ چھُنہٕ بدعت، یہِ چھُنہٕ کفر کینٛہہ، تِکیٛازِ یہِ تہِ چھُ ثٲبت از سُنت محمد۔ گوٚوا اکھ مسلہٕ اَسہِ، گوٚوا کلیئر؟ وۄنۍ ما ہیٚکہِ سُہ نفر مُشرِک ٲسِتھ؟ أسۍ ما ہٮ۪کون گٔنڈتھٕے سُہ نفر مُشرِک، سۄ جماعت ما ہٮ۪کون گٔنڈتھٕے أسۍ، یہِ چھِ مُشرِکن ہٕنٛز جماعت، یِم چھِ کفر بدعت کران، یِم مقبرن پٮ۪ٹھ گژھان۔ أسۍ ما ہٮ۪کو ؤنتھٕے؟ تِکیٛازِ یہِ کوٚت واتہِ تیٚلہِ؟ تۄہہِ چھا فِکرِ تران میٲنۍ کتھ؟ گوٚو، یہِ تہِ گوٚو ثٲبت از سُنت محمد۔ نمبر 1۔ نمبر 2 فرماوان، ییٚلہِ یہِ صلات یِمن پٮ۪ٹھ پٔرٕکھ، ییٚلہِ دعا پوٚرُکھ، امہِ پتن کھٔتۍ ممبرس رسول خدا۔ ممبر ہسا لوٚگ، ممبر کیٛاہ لوٚگ؟ ممبر لوٚگ، ممبر آو لاگنہٕ۔ ممبرس پٮ۪ٹھ کیٛاہ یِوان کرنہٕ؟ تبلیغ یِوان کرنہٕ۔ فرمان، امہِ پتہٕ کوٚر تبلیغ رسول خدا۔ اور برونٛہہ کنہِ چھِ صحابی بوزان۔ گوٚو، اگر کٲنٛسہِ بُزرگانِ دیٖن سٕنٛز عرسِ مبارکس پٮ۪ٹھ گژھو، اتٮ۪ن پرو فاتحہ، اتٮ۪ن پرو درود و سلام، امہِ پتہٕ اتٮ۪ن واز خوان کرِ تبلیغ، لُکن کرِ ٲخرتُک یاد دِلایہِ لُکن، یہِ تہِ چھُ سُنت سۭتۍ ثٲبت۔ اتٮ۪ن واز پرُن، یہِ تہِ چھُ سُنت سۭتۍ۔ گوٚو زٕ چیٖز کلیئر۔ ممبر لوٚگ، ممبرس پٮ۪ٹھ کھٔتۍ رسول خدا صلی اللہ علیہ وسلم۔ فرمان، امہِ پتہٕ فرمو رسول خدا، "انی فرطت علیکم وانا شہید علیکم۔" بہٕ چھُس تُہنٛدِ خٲطرٕ گواہ میانیو صحابو۔ بہٕ چھُس گواہ بنٲوِتھ آمُت تُہنٛدِ خٲطرٕ سوزنہٕ میانیو صحابو۔ اور بہٕ چھُس خوشی ہٮ۪تھ آمُت تُہنٛدِ خٲطرٕ میانیو صحابو۔ بوٗزِو برونٛہہ کُن کیٛاہ فرماوان۔ وَإِنِّي وَاللَّهِ، واللہ معنی کیٛاہ گوٚو؟ یہِ گوٚو قسم۔ قسم چھُم خداے سُنٛد۔ یہِ کُس قسم ہاوان؟ حتیٰ کہ ہر کانٛہہ کلام چھُ نبی صٲبُن برحق، اگر نہٕ تتھ قسم تہِ ہاونہٕ یِیہِ، مگر ییٚلہِ کُنہِ کلامس پٮ۪ٹھ رسول خدا قسم ہاوِ، یہِ کۭژاہ مضبوٗط کتھ چھِ؟ تَلہٕ حظ یہِ کٔرِو بنٛد۔ اکھ گوٚو، اگر عام نفر کتھ ونہِ، امہِ پتہٕ ہاوِ قسم، قسم تھاوِ فلٲنۍ اکھ ونہِ کتھ، مگر تٔمۍ ہوو قسم۔ گوٚو عام نفر سٕنٛز کتھ۔ مگر نبی صٲب یُس تہِ کانٛہہ کلام فرمایہِ، یہِ چھُ برحق، اسہِ چھُ ہر کُنہِ پٮ۪ٹھ یقیٖن، چھُنا برحق؟ مگر ییٚلہِ نبی صٲب وۄنۍ قسم ہٲوِتھ وَنہِ کانٛہہ کتھ، یہِ کۭژاہ مضبوٗط بنہِ؟ وَإِنِّي وَاللَّهِ لَأَنظُرُ إِلَىٰ حَوْضِي۔ اے میانیو صحابو، مےٚ چھُ قسم خداے سُنٛد، بہٕ چھُس ییٚتٮ۪ن بِہِتھ، مگر مےٚ چھُ حوضِ کوثر نظرِ گژھان۔ بہٕ چھُس اَمیُک قٲری گۄڈٕ۔ ساس کیٛاہ، کرور بوٚدُے، ہتہٕ بوٚدُے، لچھٕ بوٚدُے، کھربہٕ بوٚدُے ؤری، ییٚلہِ حوضِ کوثرس پٮ۪ٹھ تشریف نیُن رسول خدا تہٕ بٲگراوُن حوضِ کوثر، یہِ کر گژھِ؟ مگر نبی رحمت فرماوان، "إِنِّي وَاللَّهِ لَأَنظُرُ إِلَىٰ حَوْضِي"، قسم چھُم پننِس پروردگار سُنٛد، ییٚتٮ۪ن چھُس تۄہہِ نِش تشریف فرما، مگر حوضِ کوثر چھُم نظرِ گژھان۔ گوٚو آیندٕ کیٛاہ چھُ گژھن وول، یہِ تہِ چھُ زانان محمد۔ یہِ کَمہِ سۭتۍ ثٲبت؟ اَمے بخاری شریف کہِ حدیث سۭتۍ۔ گٔے حظ، گٔے ترٛےٚ چیٖز۔ اَمہِ پتہٕ فرماوان رسول خدا صلی اللہ علیہ وسلم، بوٗزِو، آ ہا ہا ہا۔ أَلَا وَإِنِّي قَدْ أُعْطِيتُ مَفَاتِيحَ خَزَائِنِ الْأَرْضِ۔ مےٚ چھُ خبردار، مےٚ چھُ قسم خداے سُنٛد، مےٚ چھُ خدایَن تمام زٔمیٖن چہِ کُنٛزٕ کٔرمٕژ حوالہٕ۔ یِم کتھ چھُکھ نہٕ، یِم چھُکھ نہٕ مانٲنی آز۔ ژٕ چھُکھ نہٕ اَمیُک قٲیلٕے۔ مےٚ چھُ قسم خدایہِ سُنٛد، اعطیتہ، عطا چھُم کوٚرمُت خدایَن، مفاتیح خزائن الارض۔ مفاتیح چھِ وَنان کَتھ؟ کُنٛزِ، خزائن الارض، یِم تہِ زٔمیٖنی خزانہٕ چھِ، تَمہِ چہِ کُنٛزِ چھَنم رۄبَن حوالہٕ کٔرمٕژ۔ وۄنۍ اگر رسول خدایَس وَنو أسۍ، ژٕ چھُکھ مٲلِک بنومُت خدایَن، تہٕ یہِ کُس شرک گوٚو؟ یہِ کُس شرک گوٚو؟ أسۍ چھِنا اکثر وَنان رسول خدایَس، خالق حض چھُ خدا، مگر مٲلِک چھُنکھ بنومُت۔ یہِ کَمہِ سۭتۍ گوٚو ثٲبِت؟ یہِ وَننَس پٮ۪ٹھ چھِ اَسہِ لُکھ وَنان، تُہۍ چھِو مُشرِک، مگر نبی رحمت فرماوان، مےٚ چھُ رۄبَن دِژمٕژ خزانَن ہٕنٛز، زٔمیٖن کٮ۪ن تمام خزانَن ہٕنٛز کُنٛزٕ۔ برونٛہہ کُن فرماوان، او مفاتیح الارض۔ فرماوان، یا فرموو نبی صٲبَن یہِ زٔمیٖن چہِ کُنٛزٕ چھَم حوالہٕ، یا فرمووُن خزانَن ہٕنٛز کُنٛزٕ، نَتہٕ فرمووُن زٔمیٖن چہِ کُنٛزٕ۔ وَإِنِّي وَاللَّهِ، اَمہِ پتہٕ چھُ بیٛاکھ قسم ہٮ۪وان رسول خدا، وَإِنِّي وَاللَّهِ، بیٚیہِ چھُم قسم تٔمِس پروردگار سُنٛد، بیٚیہِ چھُم قسم تٔمِس پروردگار سُنٛد، ما أخاف، ما أخاف، مےٚ نہ چھُنہٕ خوف علیکم، تۄہہِ متعلق۔ مےٚ چھُنہٕ خوف تۄہہِ متعلق کِہیٖنۍ۔ کَمیُک؟ أن تشرکوا بعدی، تُہۍ کٔرِو مےٚ پتہٕ شرک۔ أمۍ کیٛاہ ووٚن؟ یِم الفاظ چھِنہٕ حدیثس منٛز، مگر ییٚتہِ کیٛاہ چھُ؟ ییٚتہِ کیٛاہ چھُ؟ وَإِنِّي وَاللَّهِ، قسم چھُم تس پروردگار سُنٛد، قسم چھُم تس پروردگار سُنٛد، ما أخاف، مےٚ چھُنہٕ خوف، اَسہِ چھُنہٕ کٕہٕنۍ تہِ خوف، علیکم، تۄہہِ متعلق، أن تشرکوا بعدی، تُہۍ کٔرِو مےٚ پتہٕ شرک، ولکنی أخاف، بلکہِ ولکنی أخاف، بیٚیہِ چھُ اَسہِ خوف یُتُے، علیکم، تۄہہِ متعلق، تنافسوا فیہا، تُہۍ گٔژھِو دُنیہکِس محبتس اندر غرق۔ بہٕ چھُس تٔمِس دوستس کران سوال، اگر نہٕ ژےٚ وُنیُک تام حوالہٕ پتہ ٲسٕے، بوٗزِو وۄنۍ، ییٚلہِ وۄنۍ یہِ مسلہٕ ووٚنُن، اَمہِ پتہٕ چھُ شاید پتہٕ شامس کُن بیٚیہِ دۄہ کران پتہٕ بیٛاکھ کمنٹ، حدیث چھُ، پتہٕ آسہِ نہٕ وُچھمُت، مگر یہِ معنی چھُس نہٕ کینٛہہ۔ ہتو، ژٕ کُس گوٚکھ معنی کڑن وول؟ ژٕ کُس گوٚکھ معنی کڑن وول؟ یہِ چھےٚ بہٕ عربی یوت ژےٚ پران، مےٚ نے اردو ژےٚ پوٚرُے نہٕ، ژٕ کٔمِس سُنٛد اردو پران چھُکھ؟ ژٕ کُس ترجمہٕ چھُکھ پران اتھ؟ تہٕ یہِ فرموو رسول خدایو بدل۔ گۄڈٕ ووٚنُن، یہِ چھُ مضموٗنٕے۔ یہِ چھُ موجوٗد، یہِ چھُ تۄہہِ نِش موجوٗد، تۄہہِ آسہِ پوٚرمُت۔ گۄڈٕ ووٚنُن، یہِ چھُنہٕ مضموٗنٕے کُنہِ۔ گوٚو گۄڈٕنٮ۪تھ گوٚو سُہ حدیث کہِ حوالہٕ، ییٚمۍ حدیثس ووٚن، یہِ چھُ حدیثے، تٔمِس مُتعلق کیٛاہ وَنو أسۍ؟ اس سے بڑا جاہل کون ہو سکتا ہے؟ تیٚلہِ اوسُے طریٖقہٕ یہِ، تہِ اوسُے یہِ تیٚلہِ سوال کرُن، نہ حض مولوی صٲب، مےٚ وَن حض، مےٚ ہاو حض حدیث کَتہِ چھُ؟ تحقیٖق وَنُن، حدیث حض چھُنہٕ حدیثے۔ اور اَمہِ پَتہٕ ییٚلہِ پَتہٕ ایٚکسیپٹ آو کرنہٕ، تِکیٛازِ تِم کمنٹ چھِ موجوٗد، اَمہِ پَتہٕ ایٚکسیپٹ کرنہٕ آو۔ ہاں، وۄنۍ حض چھُ، مگر یہِ معنی چھُس نہٕ کینٛہہ، تیٚلہِ کیٛاہ معنی چھُس؟ بوٗزِو یِہُنٛد معنی کیٛاہ چھُ۔ نبی رحمتن فرموو یہِ، سٲرٕے اُمت گژھِ نہٕ میٲنۍ مُشرِک کِہیٖنۍ۔ مطلب، یہِ کَتہِ چھُ؟ اَتہِ چھُ آمُت کُلی طور، مےٚ ہسا چھُنہٕ تۄہہِ مُتعلق خوفٕے، تُہۍ کٔرِو مےٚ پَتہٕ شرک۔ اور اگر وۄنۍ ژٕ یی وَنکھ، ہُم اِمامن ووٚنُس یہِ، ییٚمۍ اِمامن ووٚنُس یہِ، گۄڈٕنیتھٕے وَنے بہٕ گۄڈٕنیتھ ژےٚ کَتھ، یُس پننِس پانس اہل الحدیث وَنہِ، ژٕ کَتھ چھُکھ وَنان، ہُم اِمامن ووٚن یہِ تہٕ ییٚمۍ اِمامن ووٚن یہِ؟ ژٕ وَن ژٕ حدیث کیٛاہ چھُ؟ عربی پَر سا عربی یوت، ژےٚ کیٛاہ چھُے کٲنٛسہِ اِمامس سۭتۍ؟ اِمام سُنٛد وَنہِ سُہ، تُہۍ چھِو وَنان اَسہِ اہل راے۔ تُہۍ ہسا چھِو حدیث پتہٕ وَنان، اِمام کیٛاہ وَنان حدیث، تُہۍ چھِو اَسہِ مُتعلق وَنان۔ یہِ چھُ سٲنۍ کَتھ، أسۍ وَنو اِمامو کیٛاہ ووٚن حدیثس منٛز۔ ژےٚ کیٛاہ کَری اِمام؟ ژٕ نَے اِمامَس مانان چھُکھ نہٕ۔ ژٕ ہے دَپان پننِس پانَس اہل الحدیث۔ یہِ حدیث چھُ بہٕ وَنہٕ تی، تیٚلہِ چھُ حدیث منٛز یُتُے آمُت، نبی رحمتو فرموو، تُہۍ ہیٚکِو نہٕ مےٚ پتہٕ شرکٕے کٔرِتھ۔ مےٚ چھُنہٕ خوفٕے، ژٕ کیٛاہ وَنان اَتھ؟ یہِ چھُ مےٚ اَمہِ برونٛہہ تہِ تٔمِس اَکہِ دۄہ فیس ٹُو فیس ییٚلہِ کوسچن گوٚو، تَمہِ ساتہٕ تٔمِس دوستَس ووٚنمُت۔ مگر آز چھُ تٔمۍ بیٚیہِ نَیہِ سرٕ سوال تُلمُت۔ تہٕ بہرحال، وۄنۍ اگر یی ژےٚ مسلہٕ چھُے، مےٚ سا میانہِ اُمتٕچ اکثریت کرِ نہٕ شرک، چھُ تُہُنٛد وَنُن۔ اَتٮ۪ن ہسا چھُ معنی، ہتا یہِ چھُنہٕ حدیث منٛز آمُت، حدیث منٛز چھُ یہِ آمُت کہِ نبی رحمتو فرموو، مےٚ چھُنہٕ تۄہہِ مُتعلق یہِ خوف کہِ تُہۍ کٔرِو مےٚ پتہٕ کم کرنا یا زیادٕ کرنا، مےٚ چھُ کمن ہُنٛد آمُت۔ اَتٮ۪ن چھُ کُلی طور آمُت، تُہۍ نہ سا کٔرِو مےٚ پتہٕ شرک، بلکہِ بٔنِو دُنیا پرست۔ یہِ وٕنکیٚس گژھان چھُ۔ ٹھیٖک چھا؟ مگر تٔمِس چھُ بدل بدل أنٛدرٕ، بدل بدل کتھ اصلی دِلس اندر۔ تہٕ نہ تۄہہِ موضوع بدلس پٮ۪ٹھ اوس۔ دوٚپُن، نہ، تِم چھِنہٕ اَسہِ وَنان، تُہۍ چھِو مویہِ مبارکن ہٕنٛز زیارت کران، تُہۍ چھِو مُشرِک۔ تُہۍ چھِو قبرستان پٮ۪ٹھ گژھان، تُہۍ چھِو مُشرِک۔ ٹھیٖک چھا؟ تَوَے ؤنۍ تٔمۍ یہِ کَتھ۔ ہتا میانہِ یارا، میانہِ دوستا، بہٕ چھُسے عزیزا، بہٕ چھُسے یہِ کتھ ژےٚ ونان، اگر ژےٚ یِہوٚے لیول وۄنۍ لاگٕنۍ چھے، تیٚلہِ چھِ ساروی کھۄتہٕ زیادٕ وٕنکیٚس تِم، یِم آستانن پٮ۪ٹھ گژھان چھِ۔ تیٚلہِ چھُ وٕنکیٚس ساروی کھۄتہٕ زیادٕ آل ورلڈ وٕچھ ژٕ، کشمیٖرٕچ کتھ وَنَے نہٕ بہٕ، بہٕ چھُسے پوٗرٕ ورلڈس اندر وٕچھ ریکارڈ ژٕ، یُس تۄہہِ کۭتیاہ فیٖصد، تِم کۭتیاہ فیٖصد چھِ یِم وَنان چھِ آستانن پٮ۪ٹھ گژھُن چھُ شرک، اور تِم کۭتیاہ چھِ یِم وَنان چھُ جٲیِز چھُ۔ یِم تبرکات، یِم نبی صٲبنہِ تبرکاتن پٮ۪ٹھ برکت چھِ حٲصِل کران، تِم چھا کم کِنہٕ تِم چھِ زیادٕ؟ زیادٕ چھِنہ تِمے؟ ییٚلہِ زیادٕ تِم چھِ، اور ییٚلہِ نبی صٲبُن زیادٕ اُمتُک زیادٕ حصہٕ مُشرک بنہِ ٲخٕر زمانس اندر، نبی صٲب فرماونہ، ہتا خبردار ہا، تُہۍ بٔنِو مےٚ پتہٕ مُشرک، بنہِ ہا نا؟ ہے، بنہِ ہا نا؟ تیٚلہِ چھا یِمے 4-5 فیٖصد مُسلمان؟ باقٕے چھا سٲری مُشرک ییٚتہِ؟ مگر بہٕ چھُسے دعویٰ سان یہِ کتھ ونان، یُس تبلیغ کوٚر رسول خدا صلی اللہ علیہ وسلمو، یُس 23 ؤرین تبلیغ کرناو، تمہِ سۭتۍ ہور شرکن توحیدن زیوٗن۔ شرکن ہور توحیدن زیوٗن۔ شرک آو تمہِ آیہِ لتہٕ مۄنٛجہِ کرنہٕ۔ شرک ہیٚکہِ نہٕ نَیہِ سرٕ تھوٚد ؤتھِتھ اسلام نبی سٕنٛدٮ۪ن اُمتین منٛز۔ شرک گوٚو نیست و نابود، شرک گوٚو ناکام۔ شرکٕچہِ تمام تمام بُتھۍ ہٲے اَسہِ رسول کریٖمن۔ کمہِ سۭتۍ ہیٚکہِ کانٛہہ مُشرک بٔنِتھ تہٕ کمہِ سۭتۍ ہیٚکہِ موحد روٗزِتھ؟ میانہِ عزیٖزٕ، اَسہِ چھِ تمام شرکٕچہِ چالہٕ پتہ، اَسہِ چھِ تمام شرکٕکۍ بُتھۍ پتہ، تِکیازِ اَسہِ ہٲے تمام بُتھۍ چھِ اَمہِ شرکٕکۍ رسول خدا صلی اللہ علیہ وسلمن، کہِ کِتھ پٲٹھۍ ہیٚکہِ اکھ مُشرک بٔنِتھ۔ اور ژٕ چھُکھ دَپان چٲنِس عقیٖدس خلاف وَنہِ کٲنٛسہِ کَتھ، ژےٚ چھُے نہٕ عقیٖدٕ کینٛہہ، ژٕ چھُکھ کران صرف مُشرک، ژٕ چھُکھ مُشرکن سۭتۍ کران۔ یہِ کُس دیٖنا چھُ تۄہہِ چھُکھ ژامُت؟ بہٕ چھُسے دعویٰ سان یہِ کَتھ وَنان وٕنکیٚنَس ژےٚ، دعویٰ سان چھُسے بہٕ یہِ کَتھ وَنان۔ اور بیٛاکھ سوال کہِ اگر ہسا نبی رحمتو فرمو، چھُ حدیث پاک ووٚنمُت، بیٛاکھ یُس نبی پاک صلی اللہ علیہ وسلم فرمو کہِ یُس کانٛہہ شخص انتقال کرِ، ییٚمِس 40 نفر پرن جنازٕ، 40 نفر پرن جنازٕ، تٔمِس کرِ مغفرت رب العالمین۔ اور مگر تِم 40 نفر، تِمو منٛز گژھِ نہٕ کانٛہہ مُشرک آسُن۔ اگر ہسا وٕنکیٚن چھُنہٕ کٕہٕنۍ مُشرک، تیٚلہِ کیٛازِ فرموو رسول خدا صلی اللہ علیہ وسلمن، تیٚلہِ گژھِ نہٕ تِمو منٛز کانٛہہ مُشرک آسُن؟ کہِ گوٚو اَمیُک معنی وٕنکیٚنس چھُ مُشرک موٗجوٗد، چھُ تُہُنٛد وَنُن۔ مُسلمانن منٛز چھُ وٕنکیٚن مُشرک موٗجوٗد۔ توے فرموو تَمہِ ساتہٕ رسول خدا صلی اللہ علیہ وسلمو کہِ ییٚمِس 40 نفر پرن جنازٕ، مگر تِم گژھن موحد، تِم گژھن توحید پرست، تِمن منٛز گژھِ نہٕ کانٛہہ مُشرک آسُن کِہیٖنۍ۔ مگر میانہِ عزیٖزٕ، گۄڈٕنیتھ گژھی ژےٚ یہِ خیال آسُن، یہِ اعلان کوٚر رسول خدا صلی اللہ علیہ وسلمو کر؟ پننِس دورِ پاکس اندر۔ اور یہِ اوس نا دراصل تبلیغ شرک مٹاونہٕ خٲطرٕ۔ یہِ اوس نا اعلان صحابن، یہِ اوس نا اعلان یِنہٕ والٮ۪ن لوٗکن، ہے خبردار ہا روٗزِو، مُشرک ہا چھُو، یہِ ہا چھُو نجس، مُشرک ہا چھُو نجس، مُشرک ہا چھُو ناکام۔ مُشرک اگر کٲنٛسہِ مُتعلق دُعا کرِ، سُہ تہِ نہ چھُو قبوٗل گژھان۔ اگر جنازس منٛز شرکت کرِ، سُہ تہِ نہ چھُو قبوٗل۔ اور یِمے فرمودات یِم حضوٗر ہٕنٛدۍ ٲسۍ شرکس مُتعلق، ردِ شرکس مُتعلق یِم کینٛژھا فرمان ٲسۍ رسول خدا، تہٕ اَمے سۭتۍ ہور شرکن تہٕ توحیٖدن زیوٗن۔ یِہوٚے اوس توحیٖدُک پرچار، یِہوٚے اوس شرکس مار۔ یہِ اوس توحیٖدُک پرچار تہٕ یہِ اوس شرکس مار۔ اَمے تبلیغ سۭتۍ گٔیے فرمووُکھ، مُشرک چھُ نجس، گٔیے فرمووُکھ مُشرک، أمِس کرِ نہٕ اللہ تعالیٰ شبِ قدر تہِ مغفرت، أمِس کرِ نہٕ اللہ تعالیٰ شبِ برات اندر تہِ مغفرت۔ یِمے ارشادات ییٚلہِ حضوٗرو فرمٲے، یِہوٚے اوس نا شرکس مار، یِہوٚے اوس شرکس مار۔ اور یُس واقعی حضوٗر ہُنٛد اُمتی چھُ، سُہ کرِ شرک؟ أسۍ اگر کُنہِ تبرکاتس زیارت کران چھِ، اَسہِ چھِ یہِ تہِ پتہ، أسۍ چھِ یہِ تہِ زانان، ییٚمِس نبی سُنٛد یُس یہِ تبرکات چھُ، سُہ نبی چھُ خداے سُنٛد بندٕ۔ أسۍ چھِ نبی صٲبُن میٖلاد مناوان۔ اگر ژٕ اَتھ پٮ۪ٹھ أسۍ وَنکھ مُشرک، تُہۍ چھِو مُشرک، أسۍ چھِ یہِ کَتھ زانان اور أسۍ چھِ ییٚمہِ کَتھِ ہُنٛد اعلان کران، ییٚمِس نبی سُنٛد میٖلاد مناونہٕ یی، وہ خدا ہو ہی نہیں سکتا۔ یُس نبی ماجہِ زامُت آسہِ، سُہ کَتہِ آسہِ خدا؟ ہا؟ تِکیٛازِ خداے سُنٛد تعریٖف چھُ لم یلد ولم یولد۔ مگر أسۍ ٲسۍ دَپان نبی صٲبَس ٲسۍ نواسہ، أسۍ ٲسۍ دَپان نبی صٲبَس ٲس دختر اختر، نبی صٲبَس ٲس کوٗر فاطمہ زہرا، نبی صٲبَس ٲس ژور دختر، نبی صٲبَن کٔرۍ نکاح۔ أسۍ چھِنا اَمیُک کلمہٕ اعلان؟ اور یُس نکاح کرِ، ییٚمِس اولاد آسن، ییٚمِس اولادِ ہٕنٛدۍ اولاد آسن، ہا؟ یُس نبی ماجہِ زامُت آسہِ، سُہ نبی ہیٚکہِ خۄدا ٲسِتھ؟ اور خۄداے سُنٛد چھُ تعریٖف اور میٖلاد یِم مناوان، اصلی موحد چھِ یِمے۔ تِکیٛازِ یِم دَپان نبی سب کچھ ہو سکتا ہے لیکن خدا نہیں ہو سکتا۔ تِکیٛازِ یہِ نبی چھُ ماجہِ۔ زامُت۔ یُس ماجہِ زامُت آسہِ، سُہ ہیٚکہِ نہٕ خۄدایَس سۭتۍ کینٛہہ۔ تہٕ بہرحال، اَتھ پٮ۪ٹھ کَرو بیٚیہِ کُنہِ ساتہٕ، اللہ تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کَرنُک توفیٖق۔ صلی اللہ علیک یا رسول وسلم۔ یا اللہ، از کر سانٮ۪ن گۄنہن عفو، از کر ییٚمہِ جماعت کٮ۪ن گۄنہن عفو، از کر ییٚمہِ جماعت کٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، از کر سٲنۍ ظٲہری باطنی حاجت روا، از کر تہٕ ییٚمہِ جماعتٕکۍ نیک حاجت روا۔